شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على نبيه الكريم نبينا محمد وآله وصحبه أجمعين. أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا. إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا. مسلمانو، ماہ رمضان چھُ تیزی سان گُزران۔ ماہ رمضانٕکۍ اکثر اوقات یِم زن أسۍ بسر چھِ کران، تِم ہیٚتِن اسہِ نِش نیرٕنۍ۔ اللہ تعالیٰ کٔرِن اسہِ یِمن تمام لحظات و لمحاتن منٛز اجر و ثوابس امیدوار پروردگار۔ یِم اسہِ کوتٲہی تہٕ کمزوری روزٕ، تِمن کٔرِن درگُزر پروردگار۔ ماہ رمضان نیران نیران تہِ تھٲیِو تُہۍ یاد، یہِ ماہ رمضان چھُ اسہِ حکم کران، تعلیٖم دِوان، تربیت کران، دپان، تُہۍ ہسا چھِو تتھ رٮ۪تس اندر یتھ منٛز تُہۍ 13 گھنٹہٕ، 14 گھنٹہٕ چھِو فاقہٕ پنُن ذات دِوان پیش کٔرِتھ۔ امہِ سۭتۍ ہسا چھُ تُہۍ أکِس بیٚیِس صفتس کُن بہٕ توجہ یژھان مرکوز کرُن۔ ییٚلہِ أسۍ 14 گھنٹن، 13 گھنٹن چھِ فاقہٕ روزان، تریش ہیٚتھ روزان، امہِ سۭتۍ چھِ اسہِ غم گُسٲری تہٕ غم خٲری ہُنٛد کردار تہٕ صفت حٲصِل سپدان۔ اما یُس یہِ بیٛاکھ میون ہمساے تہٕ میون رشتہٕ دار تہٕ میٲنِس سماجس منٛز لسن تہٕ بسن وول اگر یِتھے پٲٹھۍ اوس باقٕے کہن رٮ۪تن، اللہ تعالیٰ بچٲیِن، بۄچھِ منٛز، تٔمۍ سٕنٛدِس وجوٗدس سۭتۍ کیٛاہ آسہِ گُزران؟ تٔمۍ سٕنٛدِس ذاتس سۭتۍ کیٛاہ آسہِ گُزران؟ کیٛازِ وننہٕ چھُ یِوان، دانا گوٚو سُہ، السعيد من وعظ بغيره۔ دانا گوٚو سُہ یُس بیٚین نِش نصیحت حٲصِل کرِ۔ یۄس یہِ 13 گھنٹن فاقہٕ روزنہٕ پتہٕ اسہِ بۄچھِ ہٕنٛز یہِ شدت محسوٗس گٔژھِتھ چھِ، بۄچھِ ہٕنٛز یہِ تڑپ فکرِ تران، امہِ تل چھِ اسہِ یہِ صفت ماہ رمضان یژھان دیُن کہِ تُہۍ وٕچھِو یِم تُہنٛدِس أنٛدۍ پٔکِس منٛز، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، یِم زن اکثر اوقات آسن فاقگی منٛز پیش کران، تِہنٛزِ زندگی سۭتۍ کیٛاہ آسہِ گُزران۔ لہذا ماہ رمضان چھُ ونان، تُہۍ ہسا کٔرزیو غم خٲری ہُنٛد کردار تہٕ غم گُسٲری ہُنٛد کردار پننہِ زندگی اندر پیش۔ کیازِ رۄبن اگر تۄہہِ آبس منٛز کرٛنٛڈ چھِ دِژمٕژ، رۄبن اگر تُہۍ مالدار چھِو بنٲومٕتۍ، آسوٗدٕ حال چھِو بنٲومٕتۍ، رب العالمین چھُ یژھان وٕچھُن تُہۍ گٔژھِو امہِ مالہٕ سۭتۍ تہٕ امہِ آسوٗدٕ حٲلہِ سۭتۍ کیٛاہ کرن وٲلۍ آسٕنۍ۔ سورہ دہر، سورہ انسان یتھ ونان چھِ، سورۃ الانسان تہِ چھِس ونان، سورۃ الدہر تہِ چھِس ونان۔ امہِ کِسٕے ٲٹھمِس تہٕ نٔیمِس آیت کریمہس اندر چھُ رۄب ونان، وَيُطْعِمُونَ الطَّعَامَ عَلَى حُبِّهِ مِسْكِينًا وَيَتِيمًا وَأَسِيرًا۔ یِم میٲنۍ چھِ، وہ لوگ صرف خود نہیں کھاتے ہیں، وہ لوگ صرف اپنے اہل و عیال کو نہیں کھلاتے ہیں، وہ لوگ صرف اپنے آپ میں حساس اور بیدار نظر نہیں آ رہے ہیں۔ ان لوگوں کو اپنے گرد و نواح کی بہت زیادہ پڑی ہوتی ہے۔ وہ لوگ دیکھتے ہیں کہیں میری سوسائٹی میں کوئی بھوکا تو نہیں سویا، کوئی پیاسا تو نہیں سویا، اس کے پاس کیا کھانے کے لیے کچھ ہے، پینے کے لیے کچھ ہے۔ رۄب فرماوان، تِمن چھُ یہِ خصلت، تِم چھُ پننہِ مالہٕ منٛز کھیاوان، اللہ تعالیٰ سٕنٛدِس محبتس منٛز مسکیٖنن تہِ کھیاوان، یتیٖمن تہِ کھیاوان، اور یِم قٲد چھِ آسان، جیلن منٛز چھِ آسان، تِہُنٛد تہِ چھِ تِم پاس و لحاظ تھاوان۔ رۄب فرمان، انما نطعمکم لوجہ اللہ۔ تِم چھِ یِمن تمام طبقاتن یِم اللہ تعالیٰ ہن بیان کٔرۍ۔ کم کٔرِن بیان؟ مسکینا و یتیما و اسیرا۔ انما نطعمکم لوجہ اللہ۔ رۄب فرماوان، یِم چھِ یِمن سۭتۍ غمخٲری کران صرف اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛز خوشنوٗدی حٲصِل کرنہٕ خٲطرٕ۔ لا نرید منکم جزاء۔ تِم چھِنہٕ یژھان یِم گژھن مےٚ دوٗرے سلام کرٕنۍ، یِمن گژھِ میون احسان روزُن، یِمن گژھِ میون کُنہِ قٕسمُک کانٛہہ تہِ بور روزُن، بوج روزُن، یِم گژھن صُبحن مےٚ دوٗرے پنُن پان کرُن جھکتے ہوئے پیش۔ وہ ان سے کوئی جزا نہیں چاہتے ہیں، کوئی مزدوری نہیں چاہتے ہیں، کوئی احسان ان پہ نہیں رکھتے ہیں، ولا شکورا، نہ ان کو یہ کبھی یہ کہتے ہیں کہ ہم نے آپ پہ یہ کیا، وہ کیا، نہ چھِ تِہنٛز شُکر گُزٲری تہِ چھِ یِم یژھان۔ تِم چھِ صرف یژھان پننِس مالک الملکس رٲضۍ کرُن تہٕ تٔمۍ سٕنٛز خوشنوٗدی حٲصِل کرُن۔ کیازِ تِمن فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ کہِ اسلام چہِ تمام خوٗبی چھِ ایپریشیبل تہٕ ایکسپٹیبل، قابل اتباع، قابل مبارک، قابل دید، قابل تحسین۔ مگر ییٚلہِ بخاری شریف کہِ حوالہٕ أسۍ حدیث مبارک چھِ مطالعہ کران، تتہِ ییٚلہِ عرض آو کرنہٕ، ای الاسلام افضل، اسلام چہِ کم خوٗبی چھِ یِم زن افضل چھِ، یِم زن پسندیدٕ چھِ؟ فرموو رسول اکرم صلی اللہ علیہ وسلم، تطعم الطعام، یِم کھیاوناوان آسن، یِم غریٖب غُرباتن، رشتہٕ دارن، ہمساین، یارن، دوستن کھیاوناونُک تہٕ چاوناونُک کردار آسن پیش کران۔ کیازِ یہِ کھیاوناوُن چھُ پسند رۄبِ کایناتس۔ یہِ چھُنہٕ ضروٗری ژٕ کھیاوناوِہن ستہِ سِنۍ، یوٗتاہ ژےٚ طاقت آسی رۄبن کوٚرمُت عطا، ژٕ تھایکھ أمِس غریٖب رشتہٕ دار سُنٛد، غریٖب ہمسایہِ سُنٛد، أمِس غریٖب لسن وٲلِس تہٕ بسن وٲلۍ سُنٛد خیال۔ یہِ چھے سۄ پسندیدٕ عمل یۄس زن اسلامس اندر چھے سٮ۪ٹھاہ زیادٕ اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلمن بیان کٔرمٕژ۔ وتقرأ السلام، بیٚیہِ ٲسۍزیو سلام کران عام، علی من عرفت ومن لم تعرف، یِم تُہۍ زانان ٲسِوکھ، یِم نہٕ تُہۍ زانان ٲسِوکھ۔ سانٮ۪ن اسلافن ہٕنٛزِ کامیٲبی ہُنٛد راز چھُ یی، تِم ییٚلہِ اسلام ٲسۍ قبول کران، اس کے بعد وہ اسلام میں پورے کے پورے اپنے آپ کو داخل ہوتے ہوئے پیش کرنے والے ثابت ہوئے۔ ہماری طرح آدھا تیتر، آدھا بٹیر نہیں ہے۔ افتؤمنون ببعض الکتاب وتکفرون ببعض۔ کچھ پہ ہم نے ایمان لایا، کچھ کو ہم نے نظر انداز کیا۔ ایسا کردار ہمارے اسلاف میں نہیں پایا جاتا تھا۔ وہ جب اسلام لاتے تھے، تِم ٲسۍ امہِ پتہٕ پوٗرٕ پوٗرٕ اسلامک خصائل پانس اندر دِوان پیش کٔرِتھ۔ تۄہہِ آسہِ بوٗزمُت کہِ ییٚلہِ جنگِ یرموک گوٚو، ییٚمہِ ساتہٕ ابو جہل سُنٛد نیٚچوٗ، یُس صحابی بنیو پتہٕ، عکرمہ رضی اللہ تعالیٰ عنہ، یُس اتھ جنگس منٛز لڑان اوس، أمِس اوس پِتُر بوے تہِ اتھ جنگس اندر۔ ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ پِتٕرۍ بٲے وٕچھ نہٕ پانس أنٛدۍ پٔکۍ عکرمہ کینٛہہ، سُہ گوٚو تٔمِس تلاش کرنہٕ خٲطرٕ۔ تٔمۍ وُچھ أکِس جایہِ زخمو سۭتۍ چوٗر گٔژھِتھ عکرمہ پیوٚمُت۔ أمِس ٲسۍ آبہٕ مشک سۭتۍ۔ آبہٕ مشک سۭتۍ آسنہٕ کِنۍ پِلنٲو أمۍ عکرمہس آبہٕ مشک رضی اللہ تعالیٰ عنہس، چیٚیِو، تُہۍ چھِو زخمو سۭتۍ چوٗر۔ عکرمہس لرِ ٲسۍ بیٚیہِ زٕ، یِم زن زخمو سۭتۍ چوٗر ٲسۍ مُسلمان۔ أکِس اوس ناو حارث، بیٚیِس اوس ناو ہشام۔ یُتھُے ابو جہل سٕنٛدِس نیٚچوِس عکرمہ رضی اللہ تعالیٰ عنہس أمۍ تریش، مشک تھاون وٲلۍ تریش ہیٚچ پِلناوٕنۍ، یپٲرۍ گوٚو بیٚیِس أکِس پتھر پیٚمتِس مُسلمان سٕنٛدِ ٲسہٕ منٛز، دہانہٕ منٛز یہِ آواز، العطش، ہاے تریش، ہاے تریش۔ عکرمہ چھُ ونان پننِس پِترِس برادرس، میون چھُ سہل، ژٕ دِ أمِس گۄڈٕنٮ۪تھ تریش۔ یہِ گوٚو أمِس حارثس تریش دِنہٕ خٲطرٕ۔ أمِس لرِ اوس بیٛاکھ ہشام، تٔمۍ دِژ کرٛٮ۪کھ واے تریش۔ حارث گوٚو ونان أمِس، میون چھُ سہل، ژٕ دِ گۄڈٕنٮ۪تھ ہشامس تریش۔ یُتھُے یہِ ہشامس نِش ووت، یپٲرۍ دِژ عکرمہن بیٚیہِ کرٛٮ۪کھ رضی اللہ تعالیٰ عنہن واے تریش۔ یہِ گوٚو ہشام أمِس ونان، میون چھُ سہل، تُہۍ دِیِو عکرمہس گۄڈٕنٮ۪تھ تریش۔ یہِ گوٚو عکرمہس تریش دِنہٕ خٲطرٕ واپس، انا للہ و انا الیہ راجعون۔ یہِ ووت حارثس نِش تریش دِنہٕ خٲطرٕ واپس، انا للہ و انا الیہ راجعون۔ یہِ ووت ہشامس نِش تریش دِنہٕ خٲطرٕ واپس، انا للہ و انا الیہ راجعون۔ عملی طور ٲسۍ تِم سورہ حشر کہِ ییٚمہِ آیتٕکۍ مصداق، ویؤثرون علی انفسہم ولو کان بہم خصاصہ۔ تِم ٲسۍ پننہِ کھۄتہٕ بیٚیسٕے ترجیح دِوان۔ اگر تِم پانہٕ روزِہن فاقہٕ، تِم ٲسۍ بیٚین کھیاوناونُک تہٕ چاوناونُک کردار پیش کران۔ مُسلمانو، اسہِ چھُ وننہٕ آمُت، وفی اموالہم حق معلوم۔ سورہ ذاریاتس اندر یُس یہِ مال تۄہہِ دِنہٕ چھُ آمُت، اتھ اندر ہسا چھُو تُہۍ واریاہ حقدار۔ کینٛہہ زٲنِہُکھ تُہۍ، للسائل والمحروم، کینٛہہ چھُو برونٛہہ کُن یِوان اتھٕ دارنس، لیکن کچھ ایسے ہوتے ہیں جن کو اپنا غیرت کسی کے سامنے ہاتھ پھیلانے پہ کبھی تیار نہیں کرتا ہے۔ وہ باغیرت ہوتے ہیں، ان کے پاس حیا ہوتا ہے، ان کے پاس اخلاق ہوتا ہے، ان کے پاس باضابطہ ایک سنجیدگی اور ایک حساس کردار اللہ کی طرف سے عطا کیا ہوتا ہے، اور ان کو یہ گوارا نہیں ہوتا ہے کہ أسۍ پھٔہلاوو کٲنٛسہِ نِش پنُن اتھٕ۔ مگر رۄب دپان، اے مالدارو، تِم تہِ ٲسۍزِہوکھ تُہۍ تلاش کران۔ تِمن ہٕنٛز کیٛاہ چھو خصلت؟ لا يسألون الناس إلحافا، وہ لوگوں کے سامنے بھیک نہیں مانگتے ہیں، وہ لوگوں کے سامنے ہاتھ نہیں پھیلاتے ہیں۔ اس لیے اس ماہ رمضان میں ہمیں ان چیزوں کا بھی خیال رکھنا ہے۔ بیٛاکھ صفت یُس اَسہِ ماہ رمضان چھُ سپرچولی دِوان، روحانی طور، سُہ گوٚو تُہۍ گٔژھِو غمخوار آسٕنۍ انسانیتٕکۍ بالعموم، مسلمانن ہٕنٛدۍ بالخصوص۔ اور اتھ سۭتۍ سۭتۍ چھُ اسلامُک اصوٗل الاقرب فالاقرب، یُس یوٗتاہ زیادٕ قریب آسہِ ہمسایگی اندر، رشتہٕ دٲری اندر، گۄڈٕ پزِ تِہُنٛد اسہِ پاس و لحاظ تھاوُن، خیال تھاوُن۔ ییٚلہِ أسۍ تِمن نِش فارغ گژھو، پتہٕ گوٚو امہِ نٮ۪بر تہِ نیرُن۔ اوے چھُ وننہٕ یِوان، یُس زن یہِ زکوٰۃ چھُ، یہِ کیٛاہ کٔرِو تُہۍ؟ تؤخذ من أغنيائهم، تُہۍ ٲسۍزیو یہِ امہِ علاقہٕ کٮ۪ن امیٖرن نِش یہِ زکوٰۃ وصوٗل کران۔ اور پتہٕ کیٛاہ ٲسِو کران کٲم؟ پتہٕ ٲسِو امہِ علاقہٕ کٮ۪ن غریٖبن امہِ زکوٰۃ سۭتۍ تُہۍ معاونت کران۔ اس لیے چھُ حق بنان، پننِس رشتس منٛز دیٖزیو نظر، پننِس گرد و نواحس منٛز دیٖزیو نظر، یُتھ نہٕ أسۍ پانہٕ کھٮ۪مو تہٕ چٮ۪مو، یِم غریٖب آسن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن یتھ رٮ۪تس اندر تہِ، اللہ بچٲیِن فاقہٕ کشی ہٕنٛدۍ شکار، تِم آسن افلاسٕکۍ شکار، تِم آسن غربتٕکۍ شکار، تِہنٛزِ سحری، تِہنٛزِ افطٲری ہُنٛد آسہِ نہٕ کانٛہہ انتظام و انصرام۔ اوے موٗجوٗب چھُ اسلام دپان، یتھ ماہ رمضانس منٛز چھُ اللہ تعالیٰ تۄہہِ یژھان غمخوار تہٕ غمگُسار وٕچھُن۔ توٚتام چھُ روزٕ یِوان معلق تھاونہٕ، توٚتام چھُ اویزان روزٕ یِوان تھاونہٕ، یوٚتام نہٕ أسۍ عیٖز ہٕنٛز خوشی منٛز پننہِ صدقہٕ فطر ادا کرنہٕ سۭتۍ تِم تہِ کرہوکھ شٲمِل، یِم زن ڈِپینڈنٹ اپان ادٲرٕس چھِ، یِم زن غریٖب غُربات چھِ، مسکیٖن تہٕ لاچار چھِ۔ توٚتام چھَنہٕ عیٖدٕے مُسلمانَس، توٚتام چھَنہٕ روزدٲری قبوٗلٕے مُسلمانَس، توٚتام چھِ معلق روزان، توٚتام چھِ یہِ ہینگ روزان، یوٚتام نہٕ أسۍ یہِ صدقہٕ فطر کرو پننٮ۪ن روزن ہُنٛد ادا۔ یہِ گژھو أسۍ صُبحن نماز پرنہٕ برونٛہہ برونٛہہ گژھو أسۍ تِمن تام واتناوٕنۍ، یِم زن غریٖب تہٕ غُربات چھِ۔ امہِ تَل کیٛاہ چھُ فِکرِ تران؟ اسلام چھُنہٕ پسند کران بہٕ کھٮ۪مہٕ تہٕ چون ہمسایہِ یا چون أنٛدۍ پٔکیُک مُسلمان یا انسان، سُہ آسہِ، اللہ تعالیٰ بچٲیِن، دانے دانے کا محتاج، سُہ آسہِ قطرے قطرے کا محتاج۔ تِمن ہُنٛد تھٲیزیو خیال۔ یی چھُ اکھ اہم صفت اسہِ روزدٲری عطا کران۔ مےٚ چھِ پوٗرٕ وۄمید کہِ ییٚمہِ سیریز ذٔریعہٕ آسہِ تۄہہِ تِمن چیٖزن ہُنٛد احساس گوٚمُت، یِم احساس اسہِ مُسلمان آسنٕکۍ حیثیت سٮ۪ٹھاہ لازمی تہٕ ضروٗری چھِ۔ یِہوٚے چھِ صداے حقٕچ تہِ کوٗشِش تہٕ یِہوٚے چھِ سٲنۍ تہِ کوٗشِش، تاکہِ أسۍ گژھو پننہِ ذمہٕ دٲری نِش انتہٲیی زیادٕ حساس تہٕ بیدار دِوان پنٕنۍ لمحات پیش کٔرِتھ۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. سبحانك اللهم ربنا وبحمدك، اللهم أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.